مما کھے اکھ کھوٚنٛڈ ژٕ، اکھ کھٮ۪مہٕ پانَس بہٕ۔ مما، یِژٕے ہَنہٕ ژارو نا وۄنۍ، یہِ ہَنہ تھاوو یِتھَے پٲٹھۍ یَتھ پَجہِ منٛز۔ یہِ چھِ أڑ پٔج، یہِ سوزو دیٖدی۔ تہٕ پانَس تھاوو ییٚتی۔ پٔشپٔنہِ تام گۄڈٕ کھٮ۪مو بَتہٕ، پَتہٕ ترٛاوو ٹھیلَس پٮ۪ٹھ یِم۔ تھاو یہِ لِفاف تہِ اُکنُے أکِس گَرَس، یہِ تھاوو بیٚکِس، یہِ تھاوو یِتھَے پٲٹھۍ دیٖدی خٲطرٕ۔ ہاں نہ، چھَلو ترٛاوو یہِ تاپَس، وَلَے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھُ موسم اَصٕل، تاپھ چھِ اَصٕل۔ مٔمی ٲس وارِ منٛز گٔمٕژ، أمۍ اوس پالکہِ پھوٚت اوٚنمُت کٔڑِتھ، دوٚپُن، "یہِ ژارو، ترٛاوو تاپَس، گۄڈٕ چھَلون تہٕ ترٛاوون تاپَس۔" وۄنۍ ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن تہِ کۭژاہ پالک ٲس اَسہِ أنۍمٕژ۔ أڑۍ چھِ ہمساین دِنۍ تہٕ أڑۍ چھِ رِشتہٕ دارَن سوزٕنۍ۔ وٕنہِ چھُنہٕ ہر کٲنٛسہِ گوٚمُت ہاکھ، پالک، وۄستہٕ ہاکھ تیار کینٛہہ، اَسہِ چھُ برونٛٹھے گژھان تیار۔ مےٚ حظ چھِ سَے۔ اَتھ حظ چھُ یہِ چھَلُن۔ کیٛازِ؟ ترٛاو یَتھ منٛز بالٹیٖنَس منٛز، یہِ چھَل گۄڈٕ چھٔلِتھ۔ پَتہٕ ترٛاوو ژھَرٮ۪ن پٮ۪ٹھ۔ ژھَرِ زٕ تھاوُن تۄہہِ یوکُن۔ ژےٚ چھِ اَکھ پھوٚت اوٚنمُت۔ سٲرٕے أنۍتھا کٔڑِتھ؟ بیٚیہِ چھا تَتہِ کینٛہہ؟ سۄ ٲسا لۄکٕٹ ٲسا؟ یہِ تہِ چھِ بٔڑ۔ یہِ چھِ بٔڑ اَصٕل۔ موٗلٕے تہِ چھِ آسان ژَٹان، بیٚیہِ ترٛاوان أنٛدۍ أنٛدۍ یہِ دوٚدمُت۔ وٕنہِ آسہِ نہٕ میٛانٮ۪ن ویٖوٲرسَن پالک، وۄستہٕ ہاکھ، ہاکھ تیار گوٚمُت کِہیٖنۍ، کیٛازِ تِم چھِ بیول کٲنٛس ترٛاوان، أسۍ چھِ زیُٹھ زیُٹھٕے ترٛاوان۔ سٲنۍ سبزی چھِ مارکیٹَس منٛز جلدی واتان۔ بیٚیہِ چھِ أسۍ پانَس تہِ کھٮ۪وان، ہمساین تہِ چھِ سوزان تہٕ رِشتہٕ دارَن تہِ چھِ سوزان۔ پرٛانیو چھُ ووٚنمُت، گۄڈٕ گژھِ آسُن ہمساے، تَمہِ پَتہٕ گژھِ رِشتہٕ دارَن سوزُن، کیٛازِ ہمساین سۭتۍ چھِ زیادٕ آسان وۄتھُن بِہُن، دۄہ آسان زیادٕ پانَس ہمساین سۭتۍ کَڑُن۔ اس لیے گژھِ ہر کانٛہہ چیٖز گۄڈٕ ہمساین سوزُن، تَمہِ پَتہٕ گژھِ یُن رِشتہٕ دارَن سوزنہٕ۔ وۄنۍ مۄکلو اَسہِ یہِ پالک تہِ یَپٲرۍ کِنۍ ژٲرِتھ، بہٕ اَنہٕ یہِ چھٔلِتھ تہٕ مٔمی ژارِ ییٖتِس ٹایمَس بیٚیہِ۔ ترٛاو یہِ ہَنا تِمو۔ کیٛاہ اوٚنُتھ؟ ترٛیلَے؟ تَلَے، کِتھ چھُ؟ اَصٕل چھا؟ دِ اَکھ مے، وَلہٕ اَکھ ہٮ۪کھ ژٕ۔ ترٛاو ژٕ، وَلہٕ گۄڈٕ شیرٕے پالک چھٔلِتھ۔ بسم اللہ الرحمن الرحیم۔ ترٛاو یَتھ ژٕ آب۔ ترٛاو آبہٕ تولہٕ زٕ ترٛےٚ۔ تھاو ترٛیلہٕ ہَتہٕ۔ تھاو ییٚتی، یہِ چھُ میون۔ کھالہِ آب، کھالہِ آب، وَلہٕ تہٕ۔ ترٛاو جلدی۔ بسم اللہ الرحمن الرحیم۔ ترٛاو أتۍ نیرِ سُہ سٮ۪کھ۔ پَتہٕ ترٛاوو ژھَرٮ۪ن پٮ۪ٹھ تاپَس، أتۍ لَگنَس تاپہٕ دۄہ زٕ ترٛےٚ۔ نَتہٕ چھِ پَگاہ اَتھ یہِ ہۄکھِتھ یہِ سٮ۪کھ نیران پَتہٕ۔ یہِ تہِ روزِ صاف۔ ترٛاو، گرٛاے اَکھ زٕ کَڑوس۔ ترٛاو، ترٛاو بیٚیہِ ہَنا۔ بسم اللہ الرحمن الرحیم۔ سٲرٕے پالک أنۍ وۄنۍ کٔڑِتھ؟ أڑ ترٛاوو تاپَس، أڑ دِمو ہمساین۔ أڑ سوزو دیٖدی۔ ترٛاو۔ رُک، اَکھ گرٛاے کَڑُس، پَتہٕ ترٛاوَس بیٚیہِ اَکھ گرٛاے۔ بسم اللہ الرحمن الرحیم۔ ترٛاو سا یہِ آب شیرو، ترٛاو وٕچھ یَتھ کۭژاہ سٮ۪کھ آسہِ تَلہٕ۔ وٕچھ سا میٛانہِ ویٖوٲرٕس، اَتھ کۭژاہ سٮ۪کھ چھِ تَلہٕ۔ ترٛاے، ترٛاے بیٚیہِ آبٕچ سٮ۪کھ اَتھ۔ یہِ کیٛاہ؟ بیٚکِس گرٛایہِ منٛز نیرِ صاف، ترٛاے ژٕ آب۔ ترٛاوُس بیٚیہِ صاف آب۔ بیٚیہِ اَکھ گرٛاے کَڑُس، یہِ گژھِ صاف۔ پَتہٕ تھاوو ییٚتھۍ پٮ۪ٹھ تام پٔشپاوُن، پَتہٕ ترٛاوو تاپَس أتھۍ ژھَرِ منٛز۔ توتہِ گٔے صاف، سٮ۪کھ درٛایَس نٮ۪بر، کَمی ٲسٕس۔ ترٛاو بیٚیہِ آب یَتھ منٛز۔ وارٕ وارٕ ترٛاو۔ بسم اللہ۔ ترٛاو بیٚیہِ اَکھ تولہٕ اَکھ۔ تَتھ بالٹیٖنَس منٛز ترٛٲیزٮ۪ن بیٚیہِ آب، ترٛاو یَتھ ژھَرِ وۄنۍ، یَتھ کوٚڑُتھ چھۄکھ، یہِ تھاوو سایڈَس کُن۔ ترٛاوو أتھۍ پٮ۪ٹھ صاف، ترٛاو أنٛدۍ أنٛدۍ۔ تھاو، بَس کر، بَس کر، تھاو، تھاو۔ ژھَرِ کوٚرُکھ سرٛان۔ ژھَرِ کوٚرُکھ سرٛان، تھاوو ییٚتٮ۪تھ۔ آز اَصٕل تاپھ چھُنہ، آز گرم۔ بسم اللہ، گژھِ یہِ اَکھ لاسٹ گرٛاے اَکھ، تھاوو پَتہٕ تاپَس۔ درٛاو سُہ صاف ہُہ۔ ہاے۔ تھاو، بس گوٚو ٹھیٖک۔ وۄنۍ ترٛاوو صاف آب۔ وَلہٕ اَسہِ چھِ سیٚکھ یہِ۔ یہِ تھاو پاتھَس پٮ۪ٹھ۔ تام پٔچ پَتہٕ ترٛاوو بیٚکِس ژھَرِ منٛز۔ بسم اللہ۔ وَلہٕ۔ مٔمی کھٮ۪کھا أڑ ترٛیلہٕ ژٕ؟ اَکھ کَتہِ ہٮ۪کہٕ بہٕ کھٮ۪تھ؟ کھے اوٚڑ ژٕ۔ ماشاء اللہ، وٕچھ یِم کۭتیٛاہ أرۍ چھِ۔ باغہٕ منٛز وٕچھ۔ مَزٕ یِمَن أسۍ یور ہَتَے۔ مما کھے اَکھ کھوٚنٛڈ ژٕ، اَکھ کھٮ۪مہٕ پانَس بہٕ۔ یِم چھِ أرۍ اَمریٖکہ چھِ۔ ہے، مما، یِژٕے ہَنہ ژارو نہ وۄنۍ، یہِ ہَنہ تھاوو یِتھَے پٲٹھۍ یَتھ پَجہِ منٛز۔ یہِ چھِ أڑ پٔج، یہِ سوزو دیٖدی۔ تہٕ پانَس تھاوو ژھَرنہِ دۄن پٮ۪ٹھ تاپَس۔ یہِ چھِنہ ییٚکیٛاہ بالٹیٖنَس منٛز وۄنۍ، یِم ترٛاوو چھٔلِتھ۔ ہمساے گَرَن دۄن چھِی نہ ہۄتھ منٛز لِفافَس منٛز، سۄ چھِ سٮ۪ٹھاہ۔ لِفافَس منٛز کۭژاہ چھِ روزان؟ بہٕ اَنہٕ لِفاف۔ یَتھ منٛز چھِنہ لِفافَس منٛز، وٕچھ ژٕ، سوزِ گَرَن دۄن، یہِ تھاوو دیٖدی، ہُہ تھاوو پانَس۔ وٕچھ ژٕ کۭژاہ چھِ۔ بیٛاکھ لِفاف اَن۔ تھاو یہِ لِفاف تہِ اُکنُے أکِس گَرَس، یہِ تھاوو بیٚکِس، یہِ تھاوو یِتھَے پٲٹھۍ دیٖدی خٲطرٕ۔ ہاں نہ، چھَلو ترٛاوو یہِ تاپَس، وَلَے پَتہٕ کھٮ۪مو بَتہٕ، لیٹ گوٚو نَے، وٕنہِ چھِ نٮ۪ماز تہِ پَرٕنۍ۔ مما، ژھۄٹھ ترٛٲیزِ ہۄتھ منٛز۔ سٮ۪ٹھاہ چھُس، وَلَے۔ وَلہٕ یارا۔ وَلہٕ یارا، مےٚ چھِنہ یَتھ منٛز، یہِ شَرو چھٔلِتھ یہِ ہَنہ تہِ۔ وَلہٕ جلدی۔ وَلہٕ اَن ٹھیلہٕ اَکھ یا زٕ اَن، ییٚتہِ روزِ توٚن توٚنُے۔ یِتھَے پٲٹھۍ تھاوا تیٚلہِ تام۔ اَدٕ وَلہٕ پٔشپٕنہِ تام تیٚلہِ تھاوو ییٚتی۔ پٔشپٕنہِ تام گۄڈٕ کھٮ۪مو بَتہٕ، پَتہٕ ترٛاوو ٹھیلَس پٮ۪ٹھ یِم۔ وَلہٕ وَلہٕ۔ وۄنۍ ٲس یہِ 1 بجہِ تامَتھ پالک تھٲومٕژ یِتھَے پٲٹھۍ ژھَرٮ۪ن منٛز، تَمہِ پَتہٕ ترٛٲو اَسہِ یَتھ ترٛپالَس پٮ۪ٹھ، یہِ ژَمے تھوڑا، بیٚیہِ پٔشپیوس آب تہِ۔ وۄنۍ تھاوو پَتہٕ یہِ راتَس یِمَن ژھَرٮ۪ن منٛز بیٚیہِ بٔرِتھ۔ پَتہٕ تُلو صُبحَس، ترٛاوو بیٚیہِ تاپَس، پَتہٕ گژھِ یہِ اَصٕل ہۄکھنٲیِتھ، سٮ۪کھ تہِ درٛایہِ اَتھ سٲرٕے تہٕ صاف پاک پٲٹھۍ آیہِ تاپَس تہِ ترٛاونہٕ۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوٲرسَن اَصٕل باسیٛو، تِم کَرَن چَنَل سَبسکرٛایب۔ بیٚیہِ کیُتھ چھُ میٛانہِ ویٖوٲرسَن میون ویٖڈیو باسان، کمنٹَس منٛز ٲسۍزیو ضروٗر وَنان۔ بیٚیہِ تہِ اگر میٛانہِ ویٖوٲرسَن کینٛہہ وٕچھُن آسہِ، گۄڈٕنِچ وٲر ہٲو مےٚ پنٛنہِ ویٖوٲرسَن تَتہِ کیٛاہ کیٛاہ چھِ اَسہِ۔ دوٚیِم وٲر ہاوٕ بہٕ اِنشاء اللہ کینٛہہ دۄہہِ بعد۔ تَتہِ چھِ اَسہِ مُجہِ بیول ترٛاوُن، بیٚیہِ چھِ تَتہِ کُلۍ تہِ اَسہِ سٲری، گرٛیٖن ہاوُس تہِ تٔتی۔ سُہ ویٖڈیو تہِ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن۔ تَمہِ خٲطرٕ پیٚیہِ میٛانہِ ویٖوٲرسَن چَنَل سَبسکرٛایب کَرٕنۍ، بیٚیہِ پیٚیَکھ دوٚیمِس ویٖڈیوَس خٲطرٕ ویٹ کَرُن۔